اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ راتھ پریاو اَسہِ ترٛیٚیِمہِ کلاسُک کشمیٖری، یَتھ منٛز سون ٹاپِک اوس سونٛتھ۔ آز چھِ اَمِکۍ کینٛہہ سوالات، تہٕ تِم کرو أسۍ انشاءاللہ آز۔ گۄڈٕنٮ۪تھٕے چھِ لفظ بنٲوِو۔ مثال چھِ اَسہِ اورَے دِتھ، باغ، باغن۔ یِتھَے پٲٹھۍ چھِ ناگ، اَتھ لیکھو أسۍ ناگن۔ یِتھَے پٲٹھۍ چھِ داغ، اَتھ لیکھو داغن۔ یِتھَے پٲٹھۍ چھِ ماگ، اَتھ لیکھو أسۍ ماگن۔ یِتھَے پٲٹھۍ چھِ راگ، اَتھ لیکھو راگن۔ بناوو أسۍ یِمَن لفظ۔ پَتہٕ چھِ اَمیُک سوال جواب لیکھِو۔ سونٛتھ کر چھُ یِوان؟ وَندٕ پَتہٕ چھِ سونٛتھ یِوان۔ اَمیُک جواب چھُ، وَندٕ پَتہٕ چھُ سونٛتھ یِوان۔ پوش کر چھِ پھۄلان؟ پوش چھِ پھۄلان سونٛتَس منٛز۔ سونٛتَس منٛز چھِ پوش پھۄلان۔ گوٚو، اَمیُک جواب چھُ، سونٛتَس منٛز چھِ پوش پھۄلان۔ پَتہٕ چھِ جاناوار کیٛاہ چھِ کران؟ جاناوار چھِ کران بولہٕ بوش۔ جاناوار کیٛاہ چھِ کران؟ بولہٕ بوش۔ لوٗکھ کوٚت کوٚت چھِ سٲلَس گژھان؟ یہِ پوٚر اَسہِ لیسنہِ منٛز۔ لوٗکھ کوٚت کوٚت چھِ سٲلَس گژھان؟ لوٗکھ چھِ گژھان بادَم وارِ، نِشاط، شالمٲر، تہٕ بیٚیہِ چھِ گژھان یہِ گُلال باغ تہٕ یُس دامنَس تَلہٕ کِنۍ چھُ۔ پَتہٕ چھِ اَمیُک ژوٗرِم ٲخرَس پٮ۪ٹھ دِنہٕ آمتیو لفظو منٛز ژٲرِو لفظ تہٕ اَڈلیٚکۍ جملہٕ کٔرِو مُکمل۔ دَپان، اَتھ چھِ ٲخرَس پٮ۪ٹھ کینٛہہ لفظ دِتھ، یِم جُرٲیِو سا اَتھ سۭتۍ تہٕ یِم لفظ کٔرِوکھ سا مُکمل۔ گۄڈٕنیُک چھُ اورَے پوش، پوش پھٕلۍ، گوٚو یہِ بَنیو لفظ پوش پھٕلۍ۔ پوش اوس اَڈلیٚکُے لفظ، ییٚلہِ اَتھ پھٕلۍ لوٚگ سۭتۍ، یہِ بَنیو پوٗرٕ لفظ۔ یِتھَے پٲٹھۍ چھِ وَندٕ، وَندٕ ژوٚل، یہِ ژوٚل چھُ لیکھُن اَتھ سۭتۍ، دوٚیمِس چھُ لیکھُن یہِ ژوٚل، گوٚو وَندٕ ژوٚل۔ شیٖنَس کیٛاہ چھُ لیکھُن؟ شیٖن گوٚل، گوٚو اَتھ لیکھو یہِ گوٚل سۭتۍ تہٕ بَنیو یہِ شیٖن گوٚل۔ سونٛتھ آو، گوٚو یہِ آو لیکھو أسۍ سونٛتَس سۭتۍ، لیکھو سونٛتھ آو۔ باغ وَس، پوٚرمُت اَسہِ اَتھ لیسنہِ منٛز۔ باغ وَس، وَس لیکھو اَتھ باغَس سۭتۍ، یہِ بَنیو لفظ، معنی دار لفظ۔ ہوا چھاو، ہوا چھاو، تہٕ یہِ ہوا چھُ اَسہِ لیکھُن یَتھ سۭتۍ، گوٚو ہوا چھاو، گوٚو یہِ چھُ شیٖن۔ تہٕ یہِ گوٚو اَتھ سۭتۍ۔ پَتہٕ چھِ اَمہِ پَتہٕ بیٚیہِ پوٗنٛژِم سوال اَسہِ، مِثال وٕچھِتھ رَلٲوِکھ اَچھر تہٕ بَنٲیِو لفظ۔ دَپان، یِم مِثال وٕچھِتھ یِم اَچھر چھِ اَسہِ دِتھ، یِم چھِ اَسہِ رَلاوٕنۍ تہٕ بَناوٕنۍ چھِ لفظ۔ کیٛاہ چھِ بَناوٕنۍ؟ لفظ۔ گۄڈٕنیُک چھُ اورَے دِتھ، نوٗن، الف، میٖم، الف، واو، الف، رے، گوٚو ناماوار۔ پَتہٕ گوٚو جیم الف جا، نوٗن الف نا، واو الف تہٕ رے، گوٚو جاناوار۔ گوٚو یِتھ پٲٹھۍ لیکھو أسۍ جیم الف جا، نوٗن الف نا، واو الف تہٕ رے، گوٚو جاناوار۔ پَتہٕ چھِ بختوار، بے خاے گوٚو بخ، تے الف تا، واو الف رے گوٚو وار، گوٚو بختاوار۔ یِتھَے پٲٹھۍ چھُ سیٖن الف سا، دال رے، سٲدر وار، سٲدر وار۔ یِم چھِ جُڑاوٕنۍ یِتھ پٲٹھۍ یَتَتھ لیوٗکھ مےٚ، یِتھَے پٲٹھۍ جُڑٲیزیو تُہۍ یِم پانَے۔ تہٕ بَس یِژٕے ہَنا چھِ اَسہِ اَمِچ لیسنہِ ہِنٛدۍ سوال، تہٕ یِم گٔے اَسہِ اوٚتامَتھ مُکمل۔ تہٕ اَتھ دیٖزیو پانہٕ تہِ وارٕ نظر تہٕ کھٲلۍزیو یِم کاپی پٮ۪ٹھ صاف صاف۔ باقی وَسَلام۔